2008 में गुंडी पना में स्कूल के लिए 3 कमरों वाली इमारत तैमीर की गई और साथ ही दीवार बंदी भी की गई, जिसका खर्चा 21 लाख रुपए बताया जाता है। क्लासरूम्स की कमी की वजह से 2009 में एक और इमारत 13 लाख की लागत पर बनाई गई। इमारत की मजबूती इतनी थी कि कुछ ही अरसे के बाद गिरकर जमीन बोस हो गई। क्लासरूम एक क्लासस मन असन चुम पर्नस मौक कहें ग्राउंड तो कहें शुरे स्कूल बच्चा चाहान गिंदा अस नाचन मौक गिंदस कह बिल्डिंग नाचर मुश्किल अस लैट्रीन बाथरूम कॉयलेट करने गाँव बेकि जाए गोड़ घंटे लगान तौर तन मजा हमसाय सन तम नोर दिवान गोडा एक लटि दिवान दुम लट नोर दिवान गए कह گۄڈنِکی مُشکِلات ییٚلہِ حظ بَتہٕ چھِ دِوان اَسہِ حظ چھِ پٮ۪وان گژھُن ہور دوٗر ناگَس پٮ۪ٹھ ییٚتہِ نہ حظ چھُنہٕ آب واب تہِ کِہیٖنۍ دوٚیِم پرٛابلِم حظ چھِ اَسہِ ییٚلہِ حظ ییٚتہِ روٗد چھُ پٮ۪وان اَسہِ حظ چھِ پٮ۪وان یَتھ بٔٹھِس کھَژُن کھۄگجہِ کھۄگجہِ بیٚیہِ حظ چھِ پٮ۪وان تَمہِ دۄہ وَنٛدٕ بوٗٹھ اَنٕنۍ لٲگِتھ حظ اَسہِ نہ حظ چھُنہٕ بَنان یَتھ بٔٹھِس کھَژُن کِہیٖنۍ بیٚیہِ حظ چھِ اَسہِ مُشکِلات اَسہِ حظ چھِ ییٚتہِ 8 کَلاس حظ پَران اَسہِ حظ چھِ روٗم 3 اَسہِ حظ چھِ پٮ۪وان 3 کَلاسَن منٛز أکسٕے روٗمَس منٛز پَرُن یہِ بِلڈِنٛگ یَتھ حظ گٔے اَز 2 ؤری پَتھَر یَتھ کِنۍ حظ چھِنہٕ گورا وورا کَران کٕہٕنۍ اَسہِ نہ حظ چھِنہٕ جاے کِہیٖنۍ تۄہہِ چھُوا کانٛہہ گیم پانَس پَسنٛد اہن حظ کۄس گیم کِرکٮ۪ٹ حظ ییٚتہِ چھُوا زَن گِنٛدمُت ییٚتہِ نہ حظ چھُ موقعہٕ گِنٛدنَس مٔنٛزۍ مٔنٛزۍ حظ چھِ پَتہٕ گِنٛدان یِم حظ چھِ نِکران پَتہٕ یِم حظ چھِ اَسہِ ییٚتہِ چھِ اَڑٮ۪ن سکوٗلَن چھِ تُہۍ چھِ تُہۍ چھِ بٔڑۍ بٔڑۍ تُہۍ چھِ ترٛاوان سۄ أسۍ حظ چھِنہٕ ترٛاوان یِم حظ چھِ ہَفتَس منٛز حظ چھِنہٕ یِم ڈُوان یِم حظ چھِ ترٛاوان 2 ہَفتہٕ اَکہِ دۄہ باتھروٗم یوٗز کَرنہٕ خٲطرٕ کوٚت چھُ گژھان أسۍ حظ گژھان ہُپٲرۍ نَتہٕ حظ گژھان گَرٕ ہم گٔے سپوٹس ڈِپاٹمنٹ سے بڈگام میں وہ میرا ساتھ اور ایک ٹیچر تھا مسٹر نذیر صاحب ہم گٔے وہاں باضابطہ طور پر اپلیکیشن بھی دے دی ان کو انہوں نے ہمیں اپریشیٹ کیا وہاں کہ یہ پہلا سکول ہے ہرد پونز زون کا کہ جو یہاں آیا اور اس طرح پرابلم بتائی کہ ہمیں کھیلنے کے لیے بچوں کے کھیلنے کے لیے میدان چاہیے تھوڑا کچھ اس میں کچھ کرو آپ تو تاکہ ہمارے بچے بھی اب کیا پتہ خدا ہی جانتے ہیں کس کی تقدیر میں کیا ہوتا ہے ہمارے بچے بھی آگے جا سکیں لیکن خالی اپریشیٹ ہوا لیکن یہاں کوئی نہیں آیا تو اس کے بعد بھی آپ خود بھی دیکھ لیجئے کہ کیا حال ہے پریزنٹ میں خالی باتیں مت کرتا ہوں تو یہ پریزنٹ سچویشن واٹر ہے ہمارے تقریباً کتنے پیسے خرچ ہوئے 2-3 باتھ روم بنائے ہوئے ہیں لیکن پانی نہیں ہے پانی کے بغیر وہ کیا کس کے لیے جو ایک کلاس رومس ہے آپ کے یہاں تو کیا 8 تک برابر آپ کو یہاں پر اویلیبل ہے رومس نہیں کہاں ہے ہمارے پاس ہے صرف 3 اس بلاک میں اور 5-8 کلاس 5 روموں میں ہم اویلیبل ہے اس وقت تو آپ کیسے یہ ہینڈل کرتے ہو کلاس ہم باہر نکالتے ہیں کلاس کو اور کیا کریں ایک سر آتا ہے اس کو باہر نکالتے ہیں پھر وہ اندر آتے ہیں اس سے بھی تتر بتر ہوتا ہے میں ڈسٹرکٹ بڈگام کے چیف ایجوکیشن آفیسر اور ہرد پنزو کے زونل ایجوکیشن آفیسر سے گزارش کرتی ہوں کہ وہ اس سکول کا معائنہ کر کے وہاں پر درپیش مشکلات کو دور کرے جو بچوں کو آ رہے ہیں اور خرچے ہوئے روپیوں کا بھی حساب لگائے جو عمارتوں پر آیا ہے سامعین آپ اس نمبر پر فون کر کے گنڈی پناہ سکول میں زیر تعلیم بچوں کی مشکلات کو دور کرنے میں مدد کریں گنڈی پناہ بلاک خان صاحب ڈسٹرکٹ بڈگام سے کشمیر انہرڈ کے لیے میں رفیقہ